اور یِتھے پٲٹھۍ چھُ بیٛاکھ امام داؤد بن ابی ہند، اخلاص اوس۔ داؤد بن ابی ہند چھُ أمِس امامس ناو اوسمُت۔ دپان یہِ اوس 40 ؤرین چھِ أمۍ رمضان ورٲے نفلی روزٕ تھاومٕژ۔ مسلمانو، جوانو، یاد تھٲیِو، وٕچھِو اخلاص تہِ کیٛاہ چھُ اوسمُت۔ گرِ چھُ اوسمُت یہِ نیران بتہٕ ڈبہٕ ہٮ۪تھ، گرِ چھُ اوسمُت نیران یہِ بتہٕ ٹِفن ہٮ۪تھ۔ دگہِ ؤلِتھ کیٛاہ آسہِ ہا تتھ زمانس اندر؟ یہِ چھُ اوسمُت پھیٖرۍ کران، یہِ چھُ اوسمُت کپُر کٕنان گامہٕ پتہٕ گامہٕ۔ گرٕ واجنہِ تہِ اوس نہٕ معلوٗم آسان میون خاندار چھُ روزٕ دار۔ فرماوان، یہِ اوس نیران، یُس یہِ بتہٕ ڈبہٕ سۭتۍ اوس تُلان، یہِ اوس وتہِ بٲگراوان مسافرن، یہِ اوس خرچاوان، یہِ اوس کھیاوناوان غریٖبن۔ اور یِم وتہِ أمِس سمکھان ٲسۍ، تِمن اوس باسان، امام صٲب چھُ ابن جوزی فرماوان، تِمن اوس باسان، یہِ امام داؤد بن ابی ہند چھُ گرِ یِوان کھٮ۪تھ، گرِکٮ۪ن ٲس پتہ آسان، یہِ چھُ وتہِ یِوان کھٮ۪تھ، مگر نہ اوس یہِ وتہِ کھٮ۪وان، نہ اوس یہِ گرِ کھٮ۪وان، یہِ اوس آسان روزدار۔ سُہ معاشرٕ کِتھ پٲٹھۍ اوس؟ سُہ معاشرٕ یتھ منٛز برکت ٲس۔ سُہ معاشرٕ کتہِ اوس؟ سُہ معاشرٕ، تِم ٲسۍ دعا کران، تِہُنٛد دعا اوس اللہ تعالیٰ قبوٗل کران۔ ثابت بن البنانی رحمۃ اللہ علیہ فرماوان، أمۍ سُنٛد اوس روزن ہُنٛد معموٗل یہِ، أمِس آسہٕ زٕ خصلت پٲدٕ گٔمٕژ۔ یعنی نماز تہٕ روزٕ اوس یہِ قسمہٕ سان تیوٗت پران، یِتھ پٲٹھۍ خوٗنٕچ تہٕ جسمٕچ ضروٗرت چھِ أکِس اِنسانس، یِتھے پٲٹھۍ اوس أمۍ معموٗل بنوومُت پنٕنۍ نماز اور بیٚیہِ روزٕ۔ اور یِتھے پٲٹھۍ چھُ امام نووی رحمۃ اللہ علیہ فرماوان، یِم تہِ امام گُزریمٕتۍ چھِ، بٔڑۍ بٔڑۍ کامیاب گٔمٕتۍ چھِ، فرماوان تِمن متعلق، اگر نہٕ حقوٗق فوت گژھان، اگر نہٕ حقوٗق پامال گژھان، تمہِ ورٲے ہسا ٲسۍ یِم امامان دین کثرت سان روزٕ تھاوان۔ اور رمضان المبارک روزٕ سلف صالحین کیٛاہ ٲسۍ کران؟ تِم ییٚلہِ روزٕ ٲسۍ تھاوان، مگر خوف اوسُکھ پتہٕ آسان، دہشت اوسُکھ پتہٕ آسان، زارٕ قطار ٲسۍ ودان، دپان ٲسۍ، "رۄبا، اسہِ چھِ تیٚلہِ شوٗب، ییٚلہِ ژٕ وۄنۍ یِم روزٕ اسہِ قبوٗل تھایکھ، ییٚلہِ ژٕ یِم روزٕ اسہِ قبوٗل تھایکھ، ییٚلہِ ژٕ یہِ سون منٛگ منٛگ کرُن قبوٗل تھاوکھ، تیٚلہِ چھِ شوٗب۔" کیٛازِ کہِ نبی صلی اللہ علیہ وسلم فرموو، کۭتۍ روزدار آسن تِم، یِمن نہٕ فاقہٕ ورٲے حٲصلٕے چھُ کینٛہہ۔ کۭتۍ قیام کرن وٲلۍ آسن تِم، یِمن نہٕ تھکنہٕ ورٲے حٲصلٕے چھُ کینٛہہ۔ لہذا سحر تہِ آسٮ۪کھ کھیوٚمُت، فاقہٕ تہِ آسٮ۪کھ دۄہس دیُتمُت، افطار تہِ آسٮ۪کھ کوٚرمُت، مگر اجر آسہِ نہٕ کِہیٖنۍ۔ کیٛازِ آسہِ نہٕ اجر؟ تِم آسن نہٕ تِمو کامیو نِش رُکیمٕتۍ کینٛہہ۔ یِم زن روزٕ چھِ، جابر بن عبداللہ کرن بیان، ییٚتہِ ژٕ روزدر روزکھ، تتہِ گٔژھ چٲنۍ أچھ تہِ آسٕنۍ روزدر، تتہِ گوٚژھ چون کن تہِ آسُن روزدر، تتہِ گوٚژھ چون اتھٕ تہِ آسُن روزدر، تتہِ گوٚژھ چون جسم تہِ آسُن روزدر۔ روزٕ چھُنہٕ صرف یُتُے ژٕ دِکھ ٲسس لاکن، کھٮ۪کھ نہٕ کِہیٖنۍ، مگر زبان تھایکھ یلہٕ، مگر أچھ تھایکھ تِتھ پٲٹھۍ یلہٕ کہِ یہِ بٕتھِ بیٚیہِ تہِ وٕچھکھ، چاہے حرام آسہِ، چاہے دۄہے آسہِ، چاہے کینٛہہ تہِ آسہِ، صحیح آسٮ۪کھ نہٕ وٕچھان کینٛہہ۔ فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، تُہۍ ٲسۍزیو عملن ہُنٛد قبوٗلیت خٲطرٕ زیادٕ زیادٕ اللہ تعالیٰ ہَس دُعا کران، منٛگہٕ منٛگ کران، کیٛازِکہِ اللہ تعالیٰ چھُ قرآن حکیٖمس اندر بیان کران، رب العالمین چھُ تِہِنٛدۍ دُعا قبوٗل کران، یِم زن مُتقی آسن، پرہیزگار آسن۔ گوٚو ییٚتٮ۪س تہِ کوٚر رب العالمینن بیان، ییٚلہِ تُہۍ روزٕ تھٲیِو، کما کتب علی الذین من قبلکم لعلکم تتقون۔ اور اللہ تعالیٰ فرماوان، شہر رمضان الذی انزل فیہ القرآن ہدی للناس۔ اور پتہٕ فرماوان اللہ تعالیٰ ہدی للمتقین۔ گوٚو مُتقیٖنن ہُنٛد دُعا چھُ اللہ تعالیٰ قبوٗل کران۔ اور روزن ہُنٛد مقصد چھُ مُتقی بنُن۔ قرآن مجید چھُ ہدایت مگر مُتقیٖنن خٲطرٕ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ وۄنۍ روزٕ تھاوو، اَمہِ سۭتۍ بنو أسۍ مُتقی۔ پتہٕ کرو دُعا، اللہ تعالیٰ کرِ سٲنۍ دُعا قبوٗل۔ ییٚلہِ بنو ابراہیم علیہ الصلوۃ والسلامن تہٕ اسماعیل علیہ الصلوۃ والسلامن یوٗت بوٚڑ کعبہٕ، یتھ کُن أسۍ بُتھ کٔرِتھ، یُس رۄبس پسند آو، مگر تمہِ پتہٕ تھوٚوکھا مِنت اسہِ بنوو، فرمووُکھ، ربنا تقبل منا انک انت السمیع العلیم۔ رۄبا، تیٚلہِ چھُ شوٗب، ییٚلہِ ژٕ یہِ محنت وۄنۍ قبوٗل کرکھ، تیٚلہِ چھُ اسہِ شوٗب رٮ۪تس روزٕ تھاونہِ، رٮ۪تس تراویح پرٕنۍ، رٮ۪تس تلاوت کرٕنۍ، رٮ۪تس سخاوت کرٕنۍ، رٮ۪تس باقٕے چیٖز کرٕنۍ، ییٚلہِ اللہ تعالیٰ یہِ قبوٗل کرِ۔ اللہ تعالیٰ ہس کُن ٲسِن سٮ۪ٹھاہ تعریٖف، ییٚمۍ اللہ تعالیٰ ہن بیٚیہِ اَکہِ پھِرِ اَسہِ یَتھ ٲخری عشرس اندر، یَتھ مسجد شریٖفس اندر حسبِ معموٗل، یُس پرٛٮ۪تھ ؤریہِ اکھ اجتماع منعقد چھُ سپدان، اور آز تہِ چھِ أسۍ الحمدللہ اَمے غرض و غایت خٲطرٕ جمع سپدیمٕتۍ۔ افطٲری ہُنٛد چھُ قریب وقت۔ قبوٗل گژھنٕچ گٔڑی چھِ۔ اللہ تعالیٰ سٕنٛدِس گرس اندر بِہُن اور انشاءاللہ ییٚمہِ نیت اکھ انسان یوٚت آو، اللہ تعالیٰ کرٮ۪س تہِ سورُے عطا ییٚمِچ ضروٗرت آسہِ۔ کیازِ أسۍ چھِ محتاج، أسۍ چھِ ضروٗرت مند۔ اور رب العالمین چھُ دِنہٕ وول، خاص کر یِم یتھ مسجد اندر یِوان آسن۔ یقین محکم چھُ اَسہِ، اللہ تعالیٰ چھُ ضروٗر دعا قبوٗل کران۔ واریاہ چھِ مےٚ تِم نظرِ تل، یِم یوٚت یِتھ، چاہے کٕم خطیب ٲسۍ، کٕم خطیب ٲسۍ نہٕ، پتہٕ چھُ ییٚتہِ دعا گوٚمُت۔ نیکوکار چھِ یتھ منٛز واریاہ زیادٕ، یِم آمیٖن ٲسۍ کران، تہٕ اللہ تعالیٰ ہن چھِ تِمن تِم سٲری چیٖز عطا کٔرمٕتۍ، یِمن ہٕنٛز تِمن ضروٗرت ٲس۔ واریاہ چھِ مےٚ واللہ تِم نظرِ تل، واریاہ پریشٲنی ٲس 5 5 ؤرین، 4 4 ؤرین، مگر ییٚمہِ ساتہٕ مسجد اندر آیہِ، تعلق جوٗڑُکھ مسجد سۭتۍ، چاہے جمعہ خطبہٕ، چاہے اجتماعات، چاہے دروس، اور کُنہِ نتہٕ کُنہِ ساتہٕ کوٚرُکھ دعا تہٕ اللہ تعالیٰ ہن کوٚرُکھ تِم دعا قبوٗل۔ لہذا یتھ مسجد منٛز بِہُن، یتھ منٛز دعا، آمیٖن وغیرہ، یہِ تۄہہِ ضروٗرت آسہِ، انشاءاللہ اللہ تعالیٰ کرِ قبوٗل۔ حمد و ثنا پتہٕ ٲسِن درود و سلام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ اَسہِ چھُ ایمان تہٕ یقین، اور أسۍ چھِ یتھ چیٖزس پٮ۪ٹھ ییٚمہِ سۭتۍ اللہ تعالیٰ محبت چھُ یژھان کرُن۔ یہِ حدیث مبارک وۄنۍ متین صٲبن ووٚن، اللہ تعالیٰ چھُ تٔمِس دیٖنی کٲم ہٮ۪وان۔ ییٚمِس سۭتۍ نہٕ اللہ تعالیٰ محبت کرِ، تٔمِس چھُنہٕ دیٖنی کامہِ ہٮ۪وان اللہ تعالیٰ کینٛہہ۔ اللہ تعالیٰ چھُ أکِس اِنسانَس سۭتۍ محبت کران۔ من یرد اللہ بہ خیرا یفقہہ فی الدین۔ ییٚمِس سۭتۍ اللہ تعالیٰ خٲر چھُ یژھان عطا کرُن، بھلٲیی چھُس یژھان عطا کرُن، تٔمِس چھُ اللہ تعالیٰ دیٖنُک فہم عطا کران۔ یہِ چھُ دیٖنُک فہم۔ اگر أسۍ اللہ تعالیٰ سُنٛد کلام بوزنہٕ مسجد منٛز یِمو، اجتماعاتن یِمو، یہِ چھُ اللہ تعالیٰ اَسہِ سۭتۍ خٲر یژھان۔ مسلمانو، رمضان المبارک چھُ چلان، وۄنۍ چھُ ٲخری لمحاتن اندر یہِ، ٲخری دۄہن اندر یہِ۔ رسول رحمت صلی اللہ علیہ وسلم ٲسۍ ٲخری عشرس اندر تیٖژاہ محنت کران، ییٖژاہ نہٕ ہُمن 20 دۄہن ٲسۍ کران کینٛہہ۔ مگر ییٚلہِ أسۍ نظر ترٛاوو، یُس اَسہِ عشرٕ چھُ، اَسہِ ٲس اَتھ منٛز زیادٕ محنت کَرٕنۍ، مگر أسۍ چھِ یہِ عشرٕ ضایع کَران۔ یا چھِ آسان بَچَن پَلو اَنٕنۍ، یا چھِ آسان گَرٕ ژوٚٹ اَنٕنۍ، یا چھُ آسان بازرَس اورٕ یورٕ گژھُن، یا چھُ آسان باقٕے کامہِ۔ مگر یُس یہِ عشرٕ اکثر گُزارُن اوس، یہِ اوس اللہ تعالیٰ سٕنٛدِس گَرَس اندر۔ یہِ عشرٕ اوس گُزارُن تلاوتِ کلامِ پاکس اندر، یہِ عشرٕ اوس گُزارُن دعا و اذکارن اندر، یہِ عشرٕ اوس گُزارُن صدقات و خیراتس اندر۔ مگر الٹہٕ چھُ، یپٲرۍ چھُ ناد دِنہٕ وول آسان ونان، یا باغی الخیر اقبل، یا باغی الشر اقصر۔ مگر أسۍ چھِ ژلان، أسۍ چھِ دپان، اَسہِ چھُنہٕ یہِ خٲر ضروٗرت کینٛہہ۔ سلف الصالحین کیٛاہ ٲسۍ کران رمضانس اندر؟ روزٕ، اَمیُک اہتمام کوٗتاہ ٲسۍ تِم کران۔ یُس مےٚ اوترٕ جمعہ پٮ۪ٹھ حدیث مبارک ووٚن، رسول رحمت صلی اللہ علیہ وسلم فرموو، میانیو جوانو، خیال تھٲوزیو، تۄہہِ آسنو تیٖتۍ زیادٕ جوان نظرِ گژھان یا مسلمان نظرِ گژھان، یِم دۄہلہِ کھٮ۪وان چٮ۪وان اصل پٲٹھۍ، سگریٹ چٮ۪وان، باقٕے کامہِ کران، مگر ٹس سے مس تہِ چھِنہٕ گژھان، أسۍ ما چھِ کانٛہہ گۄناہ کران۔ تِمن دۄن شخصن ہُنٛد سُہ ذِکِر کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، یِم افطار ٲسۍ کران ٹایمہٕ برونٛٹھ۔ اللہ تعالیٰ ہن ہوو دۄیو فرشتو ذٔریعہٕ تتھ پہاڑس پٮ۪ٹھ کھٔسِتھ، ییٚتہِ الہِ ہوٗن ٲسۍ یِم ترٲوِتھ، تِمن آسہٕ پرٛاژٕ یِوان ژٹنہٕ تہٕ خوٗن اوس وسان۔ تِمن فرشتن ووٚنُکھ، یِم کٕم؟ فرمووُکھ، یِم گٔے تُہنٛدِ اُمتٕکۍ تِم انسان، یِم نہٕ افطار ٲسۍ ٹایمس پٮ۪ٹھ کران کینٛہہ، بلکہِ ٹایمہٕ برونٛٹھ ٲسۍ یِم افطار کران۔ مےٚ کُن تھٲیزیو توجہ۔ شیخ البانی رحمۃ اللہ علیہ سلسلۃ الاحادیث الصحیحس اندر یہِ حدیث انان، 3951 حدیث نمبر۔ پتہٕ کرن امیُک ذکر، فرماوان، یہِ گوٚو روزدر آسنہٕ باوجود یِمن یوٗتاہ سزا، صرف ٲسۍ ٹایمہٕ برونٛٹھ برونٛٹھ افطار کران، یِم نہٕ وۄنۍ روزے تھاون تِہُنٛد کیٛاہ حال آسہِ، یِم نہٕ صیامٕے کرن تِہُنٛد کیٛاہ حال آسہِ۔ ابن تیمیہ رحمۃ اللہ علیہ فرماوان، یہِ رمضان المبارک، یہِ چھِ اللہ تعالیٰ سٕنٛز نعمت۔ فرماوان، یُس شخص روزن انکار کرِ، روزدٲری تھاوِ نہٕ کینٛہہ، دپہِ، امہِ سۭتۍ کیٛاہ گژھِ، یہِ گوٚو فاقہٕ دیُن۔ فرماوان، اسلٲمی حکوٗمتس اندر چھُ یہِ قتل کرُن۔ روزن نہ تھاون وول، انکار کرن وول، یہِ چھُ قتل کرُن۔ امام ابن تیمیہ فرماوان، وۄنۍ اگر یہِ انکار چھُنہٕ روزن کران کینٛہہ، مگر عملی طور چھُنہٕ تھاوان روزٕ کینٛہہ، فرماوان، یہِ چھُ نافرمان، یہِ چھُ فاسق۔ وقتُک حکمران یُس اسلٲمی حکوٗمتس اندر حٲکم آسہِ، تٔمِس چھُ اجازت، یُس سزا سُہ أمِس دُہلہِ خوابس خٲطرٕ متعین کرِ تہٕ سُہ ہیٚکہِ أمِس دِتھ۔ ابن حجر عسقلانی رحمۃ اللہ علیہ فتح الباری لیکھن وول دپان، لا ہجرۃ بعد الفتح۔ یِتھ پٲٹھۍ نہٕ فتح مکہ پتہٕ مسلمانن روٗز ہجرت کرنٕچ ضروٗرت، تِتھے پٲٹھۍ فتح الباری شرح بخاریُک دپان، ضروٗرت چھنہٕ بخاری شرح لیکھنٕچ۔ یِہے فرماوان اتھ اندر، فرماوان، یُس روزٕ ترٛاوِ، دُہلہِ کھا روزِ، یہِ چھُ کبیٖر گۄناہن اندر مبتلا، بڑٮ۪ن گۄناہن اندر مبتلا گژھان۔ اسہِ چھُنہٕ یہِ دۄہے باسان، یہِ چھا، یعنی آتھوار چھُ کرکٹ میچ، اسہِ ترٛوو دۄہ، اسہِ باسیو یہِ معموٗلی۔ ژٔنٛدٕروار چھُ ایگزام، اسہِ دوٚپ محنت چھِ کرٕنۍ، خبر تتہِ ما یی غش، غشی یِیَس قیامتُک دۄہ اور سُہ دِیَس اللہ تعالیٰ سزا۔ یہِ زن ابن حجر فرماوان، یہِ چھُ بڑیو گۄنہو اندر۔ امام ابن باز رحمۃ اللہ علیہ فرماوان، یُس شخص روزٕ ترٛاوان چھُ، اگر نہٕ یہِ توبہٕ کرِ، اگر نہٕ یہِ توبہٕ کرِ، توبہٕ کرنہٕ پتہٕ بیٚیہِ تِم دۄہ قضا تھاوِ، یِم دۄہ أمۍ ترٛٲومٕتۍ آسن، کانٛہہ بات چھس نہٕ ییٚلہِ نہٕ اللہ تعالیٰ پننِس گرفتس اندر، پننِس عذابس اندر مبتلا کرٮ۪س۔ ابن باز رحمۃ اللہ علیہ فرماوان، دپان، ییٚمۍ یہِ اکھ دۄہ ترٛوو، أمِس پزِ وُمرِ پشتاوُن کہِ مےٚ ہسا پیوٚو روزُک اکھ دۄہ۔ أمِس پزِ نٲدِم روزُن، أمِس پزِ نرم روزُن، أمِس پزِ اللہ تعالیٰ ہس بار بار مغفرت منٛگُن، رۄبا، مےٚ کوٚر چٲنِس أکِس فرمانس انکار۔ ژےٚ اوسُتھ ووٚنمُت، "کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔" مےٚ پٮ۪ٹھ اوس یہِ فرض، مگر فرض زاننہٕ باوجود ترٛوو مےٚ یہِ۔ رۄبا، وۄنۍ چھم غلطی گٔمٕژ، تتھ کٔرۍ زِ مےٚ عفو تہٕ درگُزر۔ سلف کِتھ پٲٹھۍ ٲسۍ روزن ہُنٛد اہتمام کران؟ شیخ عثیمین رحمۃ اللہ علیہ، مسلمانو، یِم بہٕ ناو چھُس ونان، یِمو چھُ کائناتس تمہِ انداز گاش ہوومُت۔ اگرچہِ پانس یِمن چشمن گاش اوس نہٕ کینٛہہ، مگر کائناتس آسمانُک سُہ گاش، یُس گاش وُنہِ چھُ ییٚمہِ گاشہٕ کھۄتہٕ زیادٕ برٛزلان، ییٚمہِ گاشہٕ کھۄتہٕ زیادٕ چمکان۔ شیخ ابن باز رحمۃ اللہ علیہ اوس نہٕ گاش کینٛہہ، کمسٕے ٹایمس اوس، مگر ییٚلہِ شیخ ابن باز سٕنٛز محنت وٕچھو، شیخ ابن باز سٕنٛز کُتُب وٕچھو، شیخ ابن باز سٕنٛز فتاوا وٕچھو، یہِ کہِ چھو لایبریری بٔرِتھ اور پتہٕ وٕچھو یِم عٲلِم چھِ کیٛاہ ٲسمٕتۍ، کِتھ پٲٹھۍ اوٚنُکھ دُنیاہس گاش۔ أمِس اوس سیکرٹری اکھ، ییٚلہِ یہِ کِتاب اوس پتہٕ لیکھان، پانس ما اوسُس گاش۔ شیخ ابن بازس اوس تیوٗت زیادٕ اللہ تعالیٰ ہن ذہن عطا کوٚرمُت۔ فرماوان، یہِ اوس أمِس سیکرٹریَس وَنان، "فلٲنۍ لایبریری ہٕنٛدِس فلٲنۍ نمبرس پٮ۪ٹھ چھے کِتاب، وال یہِ بۄن، کھول فلٲنۍ پیج، پَر ژٕ۔" اَمہِ پتہٕ اوس تَمہِ شرح کران تَتھ، دَپان اوسُس، "لیکھِو وۄنۍ یہِ شرح تُہۍ۔" یوٗت اوس قوت حافظہ تہٕ ییٖژ ٲس نظر ابن باز۔ لہذا سلف الصالحین، یِم ٲسۍ نہٕ صرف رمضان چٮ۪ن روزن ہُنٛد اہتمام کران کینٛہہ۔ معلیٰ بن فضل رحمۃ اللہ علیہ فرماوان، سلف الصالحین ٲسۍ شٮ۪ن رٮ۪تن دعا کران، اے عرش والیا، رمضان المبارک چھُ یِنہٕ وول، اَسہِ تھٲو صحت و سلامت سان، تاکہ أسۍ کرو رمضان المبارکس قدر، تمیُک شُکر اَنو بجا، ژٕ کرکھ اَسہِ گۄناہن مغفرت۔ 6 رٮ۪تھ برونٛہہ فرماوان معلیٰ بن فضل، 6 رٮ۪تھ گُزارنہٕ پتہٕ تہِ ٲسۍ رمضان پتہٕ دعا کران، اللہم تقبل صیامنا۔ اَسہِ گوٚو أزۍ مٔشِتھ۔ اَسہِ گٔے 20 دۄہ یا 22 دۄہ یا 24 دۄہ۔ اَسہِ چھُ باسان کہِ اَسہِ کوٚر، یَتھ أسۍ وَنان چھِ ہاتہٕ طے، اَسہِ کوٚر پہاڑ پار۔ فرماوان کہِ 6 رٮ۪تن ٲسۍ دعا کران، رۄبا، اَسہِ کٔرۍ زِ رمضان المبارک قبوٗل۔ لگاتار 6 رٮ۪تن۔ یحییٰ بن ابی کثیر فرماوان، صحابہ کرام ٲسۍ دعا کران، اے رب العالمین، اسہِ واتنٲو رمضانس تام سلامتی سان، اور رمضان واتنٲوزن اسہِ تام سلامتی سان۔ اسہِ موٚنگہ زانٛہہ رۄبا، مےٚ تھٲوزِ صحت، بہٕ کرٕ ہا رمضان المبارکس عبادت۔ رۄبا، مےٚ دِزِ کمرس اصل پٲٹھۍ طاقت، زنگن ہٮ۪کتھ، جسمس طاقت۔ بہٕ کرٕ ہا قیام۔ من قام لیلۃ القدر ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ أسۍ پیٚیہِ پایَس تَمہِ ساتہٕ ییٚلہِ ڈِسک درٛایہِ۔ أسۍ پیٚیہِ پایَس تَمہِ ساتہٕ ییٚلہِ کۄٹھٮ۪ن دگ کٔر۔ أسۍ پیٚیہِ پایَس تَمہِ ساتہٕ ییٚلہِ چشمن گاش کم گوٚو۔ فرماوان، صحابہ ٲسۍ دعا کران، رمضان واتنٲوزن اَسہِ تام سلامتی سان، اَسہِ واتنٲوزِ رمضانس تام سلامتی سان۔ سلف الصالحین، شیخ ابن باز فرماوان، صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ خوشی سان رمضانُک استقبال کٔرِتھ أکِس اکھ نصیحت کران، اے یارو، اے صحابو، اے ساتھیو، یہِ نا ٹائم ضایع کٔرِو، یہِ نا وقت ضایع کٔرِو، اتھ منٛز ہسا کٔرۍزیو اصل پٲٹھۍ عبادت، کیازِ یہِ چھُ اللہ تعالیٰ سٕنٛدیو تحفو منٛز اکھ بوٚڑ بارٕ تحفہٕ۔ یہِ چھُ اللہ تعالیٰ سٕنٛدیو تحفو منٛز اکھ بوٚڑ بارٕ تحفہٕ۔ ییٚتہِ چھُ دُنیٲوی طور کانٛہہ تحفہٕ حٲصِل کرنہٕ خٲطرٕ روزٕ ترٛاوان، دُنیٲوی تحفہٕ حٲصِل کرنہٕ خٲطرٕ روزٕ ترٛاوان، مگر اللہ تعالیٰ سٕنٛدیو تحائفو اندر ساروی کھۄتہٕ بہتر تحفہٕ چھُ، سُہ گوٚو رمضان المبارک۔ شیخ عثیمین رحمۃ اللہ علیہ فرماوان، شیخ عثیمین رحمۃ اللہ علیہ فرماوان، صحابہ کرام کیٛاہ ٲسۍ کران؟ ییٚلہِ موسمِ بہار اوس خیراتن ہُنٛد یِوان، یعنی رٕژن کامٮ۪ن ہُنٛد یِوان، چاہے تِم رمضان المبارکٕکۍ ایام ٲسۍ یا 10 ذی الحجٕکۍ ایام ٲسۍ، یِمن اوقاتن اندر ٲسۍ تِم تِتھ پٲٹھۍ عبادت کران، دپان ٲسۍ، یہِ چھُ موقعہٕ غنیمت زانُن، خبر نَیہِ ؤریہِ آسوا یا نہ آسوا، مکمل ٲسۍ تِم رمضانس تہِ تیٖژاہ محنت کران، یا ییٚلہِ ذی الحجٕکۍ ایام یِوان ٲسۍ، تِمن اندر تہِ ٲسۍ محنت کران۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، عبداللہ ابن عمر کران أمۍ سُنٛد نیٚچوٗ بیان، دپان نبی حضرت عمر ٲسۍ اکثر پننہِ زندگی منٛز روزٕ تھاوان، اور حضرت عائشہ رضی اللہ تعالیٰ عنہا اکثر ٲسۍ یِم نفلی روزٕ تھاوان، صرف نہٕ روزٕ رمضان چے ہوت کینٛہہ۔ امام بیہقی، اور یِتھے پٲٹھۍ ابراہیم نخعی، سعید بن مسیب، یِم سٲری ٲسۍ تیٖژاہ کثرت سان روزٕ تھاوان، باسنٕے اوس نہٕ یِمن آز چھا دوٗرِ خٲہی ہٕنٛدۍ ایام، آز چھا محرم، آز چھا صفر کِنہٕ آز چھُ رمضان چلان، تمہِ انداز ٲسۍ یِم روزٕ تھاوان۔ عثمان غنی رضی اللہ تعالیٰ عنہ، ابو نعیم فرماوان، حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد معمول کیٛاہ اوس؟ دۄہس ٲسۍ تِم کران سخاوت، دۄہس ٲسۍ تِم اکھ سخی بنان، خرچاون وٲلۍ، اور بیٚیہِ ٲسۍ روزٕ تھاوان۔ راتُک شیڈول اوس عثمان غنیَس، تہجد ٲسۍ تِم پران، قیام اللیل ٲسۍ تِم پران، قیام اللیل ٲسۍ تِم کران، راتس ٲسۍ اللہ تعالیٰ زارٕ پار کران تہٕ قرآن مجیدٕچ تلاوت کران۔ ابن عمر رضی اللہ تعالیٰ عنہ فرماوان، أمۍ سُنٛد شاگرد نافع فرماوان، ابن عمر ییٚلہِ سفرٕ ورٲے اوس حضرس اندر آسان، مقیم آسان، ہمیشہِ اوس اتھ منٛز اکثر و بیشتر ابن عمر روزٕ تھاوان۔ اور عطا بن یسار، محمد بن سیرین، امام ابراہیم نخعی تہٕ باقی علماء کرام، یِم ٲسۍ اکھ دۄہ ترٲوِتھ اکھ دۄہ صوم داؤد تھاوان۔ یِم مےٚ علماء کے حضور بیان کٔرۍ، یعنی فرماوان، یِم ٲسۍ صوم داؤد، داؤد علیہ الصلوۃ والسلام اوس اکھ دۄہ ترٲوِتھ اکھ دۄہ روزٕ تھاوان، اور یِم امام تہِ ٲسۍ اکھ دۄہ ترٲوِتھ اکھ دۄہ روزٕ تھاوان، 6 رٮ۪تھ ٲسۍ یِم ؤریَس منٛز روزٕ تھاوان۔ أسۍ چھِنہٕ رمضان المبارکٕکۍ روزٕ تھاوان۔ أسۍ چھِنہٕ یہِ تحفہٕ رٹنہٕ خٲطرٕ تیار۔ نبی کریم صلی اللہ علیہ وسلم، عبداللہ بن رواحہ رضی اللہ تعالیٰ عنہ فرماوان، نبی کریم صلی اللہ علیہ وسلم، عبداللہ بن رواحہ سفرس اندر شدید گرمی ہٕنٛدِس حالتس منٛز تہِ ٲسۍ تِم منٛزٕ منٛزٕ روزٕ تھاوان۔ اور عبدالرحمن بن ابی نعیم الکوفی فرماوان کہِ رٮ۪تس منٛز ٲسۍ یِم صرف 3 دۄہ روزٕ ترٛاوان۔ رٮ۪تس منٛز ٲسۍ یِم صرف 3 دۄہ روزٕ ترٛاوان۔ متین صٲب ٲسۍ وُنۍ ونان، یا مصرف القلوب، یا مصرف القلوب، صرف قلوبنا علی طاعتک، یا مقلب القلوب، ثبت قلوبنا علی دینک۔ اے دل پھرن والے پروردگار، سٲنۍ دل پھِرزِ پننِس اطاعتس کُن۔ اے دل پھرن والے رب، سٲنۍ دل پھِرزِ پننِس دیٖنس کُن۔ یہِ ٲسۍ دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان کہِ عبدالرحمن بن ابی نعیم، یہِ اوس صرف 3 دۄہ پرٛٮ۪تھ رٮ۪تہٕ روزٕ ترٛاوان، باقٕے اوس یہِ ؤریَس اندر یِم زن حرام روزٕ چھُ، عیٖد ہٕنٛدۍ دۄہ، ایام تشریق، بٔڑ عیٖد گۄڈنیُک دۄہ، باقٕے اوس یہِ کمپلیٖٹ روزٕ تھاوان سارنٕے رٮ۪تن اندر، سوائے اوس ترٛےٚ ترٛےٚ دۄہ ترٛاوان۔ ابن جریج، یہِ اوس پوٗرٕ رٮ۪تن روزٕ تھاوان، الا یہِ اوس 3 دۄہ روزٕ ترٛاوان۔ اور یِتھے پٲٹھۍ چھُ بیٛاکھ امام داؤد بن ابی ہند، اخلاص تہٕ روزٕ۔ داؤد بن ابی ہند چھُ أمِس امامس ناو اوسمُت۔ دپان یہِ اوس 40 ؤرین چھِ أمہِ رمضان ورٲے نفلی روزٕ تھاومٕژ۔ مسلمانو، جوانو، یاد تھٲیِو، وٕچھِو اخلاص تہِ کیٛاہ چھُ اوسمُت۔ گرِ چھُ اوسمُت یہِ نیران بتہٕ ڈبہٕ ہٮ۪تھ، گرِ چھُ اوسمُت نیران یہِ بتہٕ ٹِفن ہٮ۪تھ۔ دَجہِ ؤلِتھ کیٛاہ آسہِ ہا تَتھ زمانَس اندر؟ یہِ چھُ اوسمُت پھیٖرۍ کران، یہِ چھُ اوسمُت کپُر کٕنان گامہٕ پتہٕ گامہٕ۔ گرٕ واجنہِ تہِ اوس نہٕ معلوٗم آسان میون خاندار چھُ روزدر۔ فرماوان، یہِ اوس نیران، یُس یہِ بتہٕ ڈبہٕ سۭتۍ اوس تُلان، یہِ اوس وتہِ بٲگراوان مُسافِرن، یہِ اوس خرچاوان، یہِ اوس کھیاوناوان غریٖبن۔ اور یِم وتہِ أمِس سمکھان ٲسۍ، تِمن اوس باسان، امام صٲب چھُ ابن جوزی فرماوان، تِمن اوس باسان، یہِ امام داؤد بن ابی ہند چھُ گرِ یِوان کھٮ۪تھ، گرِکٮ۪ن ٲس پتہ آسان، یہِ چھُ وتہِ یِوان کھٮ۪تھ، مگر نہ اوس یہِ وتہِ کھٮ۪وان، نہ اوس یہِ گرِ کھٮ۪وان، یہِ اوس آسان روزدار۔ سُہ معاشرٕ کِتھ پٲٹھۍ اوس؟ سُہ معاشرٕ یتھ منٛز برکت ٲس۔ سُہ معاشرٕ کتہِ اوس؟ سُہ معاشرٕ، تِم ٲسۍ دعا کران، تِہُنٛد دعا اوس اللہ تعالیٰ قبوٗل کران۔ ثابت بن البنانی رحمت اللہ علیہ فرماوان، أمۍ سُنٛد اوس روزن ہُنٛد معموٗل یہِ، أمِس آسہٕ زٕ خصلت پٲدٕ گٔمٕژ۔ یعنی نماز تہٕ روزٕ اوس یہِ کثرت سان تیوٗت پران، یِتھ پٲٹھۍ خوٗنٕچ تہٕ جسمٕچ ضروٗرت چھِ أکِس اِنسانس، یِتھے پٲٹھۍ اوس أمۍ معموٗل بنوومُت پنٕنۍ نماز اور بیٚیہِ روزٕ۔ اور یِتھے پٲٹھۍ چھُ امام نووی رحمۃ اللہ علیہ فرماوان، یِم تہِ امام گُزریمٕتۍ چھِ، بٔڑۍ بٔڑۍ کامیاب گٔمٕتۍ چھِ، فرماوان تِمن متعلق، اگر نہٕ حقوق فوت گژھان، اگر نہٕ حقوق پامال گژھان، تمہِ ورٲے ہسا ٲسۍ یِم امامان دین کثرت سان روزٕ تھاوان۔ اور رمضان المبارک روزٕ سلف صالحین کیٛاہ ٲسۍ کران؟ تِم ییٚلہِ روزٕ ٲسۍ تھاوان، مگر خوف اوسُکھ پتہٕ آسان، دہشت اوسُکھ پتہٕ آسان، زارٕ قطار ٲسۍ ودان، دپان ٲسۍ، "رۄبا، اَسہِ چھِ تیٚلہِ شوٗب، ییٚلہِ ژٕ وۄنۍ یِم روزٕ اَسہِ قبوٗل تھایَکھ، ییٚلہِ ژٕ یِم روزٕ اَسہِ قبوٗل تھایَکھ، ییٚلہِ ژٕ یہِ سون منٛگ منٛگ کرُن قبوٗل تھاوَکھ، تیٚلہِ چھِ شوٗب۔" کیٛازِ کہِ نبی صلی اللہ علیہ وسلم فرموو، کۭتۍ روزدار آسن تِم، یِمن نہٕ فاقہٕ ورٲے حٲصلٕے چھُ کینٛہہ۔ کۭتۍ قیام کرن وٲلۍ آسن تِم، یِمن نہٕ تھکنہٕ ورٲے حٲصلٕے چھُ کینٛہہ۔ لہذا سحر تہِ آسٮ۪کھ کھیوٚمُت، فاقہٕ تہِ آسٮ۪کھ دۄہس دیُتمُت، افطار تہِ آسٮ۪کھ کوٚرمُت، مگر اجر آسہِ نہٕ کِہیٖنۍ۔ کیٛازِ آسہِ نہٕ اجر؟ تِم آسن نہٕ تِمو کامیو نِش رُکیمٕتۍ کینٛہہ۔ یِم زن روزٕ چھِ، جابر بن عبداللہ کران بیان، ییٚتہِ ژٕ روزدر روزکھ، تتہِ گٔژھ چٲنۍ أچھ تہِ آسٕنۍ روزدر، تتہِ گوٚژھ چون کن تہِ آسُن روزدر، تتہِ گوٚژھ چون اتھٕ تہِ آسُن روزدر، تتہِ گوٚژھ چون جسم تہِ آسُن روزدر۔ روزٕ چھُنہٕ صرف یُتُے ژٕ دِکھ ٲسس لاکن، کھٮ۪کھ نہٕ کِہیٖنۍ، مگر زبان تھایکھ یلہٕ، مگر أچھ تھایکھ تِتھ پٲٹھۍ یلہٕ کہِ یہِ بُتھِ پیٚیہِ تہِ وٕچھکھ، چاہے حرام آسہِ، چاہے دۄہے آسہِ، چاہے کینٛہہ تہِ آسہِ، صحیح آسٮ۪کھ نہٕ وٕچھان کینٛہہ۔ فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، تُہۍ ٲسِو عملن ہُنٛد قبولیت خٲطرٕ زیادٕ زیادٕ اللہ تعالیٰ ہَس دعا کران، منٛگہٕ منٛگ کران، کیٛازِ کہِ اللہ تعالیٰ چھُ قرآن حکیمس اندر بیان کران، رب العالمین چھُ تِہنٛدۍ دعا قبول کران یِم زن متقی آسن، پرہیزگار آسن۔ گوٚو ییٚتٮ۪س تہِ کوٚر رب العالمینن بیان، ییٚلہِ تُہۍ روزٕ تھٲیِو، کما کتب علی الذین من قبلکم لعلکم تتقون۔ اور اللہ تعالیٰ فرماوان، شہر رمضان الذی انزل فیہ القرآن ہدی للناس۔ اور پتہٕ فرماوان اللہ تعالیٰ ہدی للمتقین۔ گوٚو متقینن ہُنٛد دعا چھُ اللہ تعالیٰ قبول کران۔ اور روزن ہُنٛد مقصد چھُ متقی بنُن۔ قرآن مجید چھُ ہدایت مگر متقینن خٲطرٕ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ وۄنۍ روزٕ تھاوو، اَمہِ سۭتۍ بنو أسۍ متقی۔ پتہٕ کرو دعا، اللہ تعالیٰ کرِ سٲنۍ دعا قبول۔ ییٚلہِ بنو ابراہیم علیہ الصلوۃ والسلامن تہٕ اسماعیل علیہ الصلوۃ والسلامن یوٗت بوٚڑ کعبہٕ، یتھ کُن أسۍ بُتھ کٔرِتھ، یُس رۄبس پسند آو، مگر تمہِ پتہٕ تھوٚوکھا مِنت اَسہِ بنوو؟ فرمووُکھ، ربنا تقبل منا انک انت السمیع العلیم۔ رۄبا، تیٚلہِ چھُ شوٗب، ییٚلہِ ژٕ یہِ محنت وۄنۍ قبوٗل کرکھ، تیٚلہِ چھُ اَسہِ شوٗب رٮ۪تس روزٕ تھاونہِ، رٮ۪تس تراویح پرٕنۍ، رٮ۪تس تلاوت کرٕنۍ، رٮ۪تس سخاوت کرٕنۍ، رٮ۪تس باقٕے چیٖز کرٕنۍ، ییٚلہِ اللہ تعالیٰ یہِ قبوٗل کرِ۔ لہذا سلف صالحین رمضان المبارکس اندر روزن تام ٲسۍ نہٕ تِم محدوٗد، بلکہِ تِم ٲسۍ صدقات و خیرات، تِم ٲسۍ باقٕے کامہِ کران۔ فرماوان ابو بکر ابی مریم، فرماوان سٲنۍ استاد ہسا ٲسۍ رمضان المبارکس اندر تیٖتاہ زیادٕ سخاوت کران، خرچاون وٲلۍ بنان، یوٗتاہ نہٕ تِم باقٕے ایامن اندر ٲسۍ آسان کینٛہہ۔ میانیو مسلمان جوانو، بزرگو، دوستو، مالدارو، اوسُن حالو، یہِ نہٕ اَسہِ مِنت تھٲیِو۔ راتھ اوسُس بہٕ اکھ شیخ البانی رحمت اللہ علیہ سُنٛد غالباً کتھ پران، فتویٰ پران، دپان کہِ اگر تُہۍ کانٛہہ زکوٰۃ دِیِو، اگر یا تُہۍ کٲنٛسہِ زکوٰۃ دِیِو، یہِ نہٕ پتہٕ یہِ ؤنِو سانہِ خٲطرٕ کٔرۍزیو دُعا، تُہۍ چھِو یِہوٚے احسانہ ہیوٗ تٔمِس پٮ۪ٹھ تھاوان۔ دپان چھِوس کہِ اَسہِ دِ اتھ بدلہٕ دُعا، یہِ چھُو تۄہہِ حق، یہِ چھُو تۄہہِ ضروٗر دیُن۔ اور بیٚیہِ فرماوان، زکوٰۃ ٲسۍزیو نہٕ یِتھ پٲٹھۍ دِوان کینٛہہ کہِ تۄہہِ کیٛاہ یی گرٕ منٛگنہٕ کانٛہہ، بلکہِ تُہۍ گٔژھِو تیٖتۍ پریشان آسٕنۍ، یِتھ پٲٹھۍ تُہۍ نٮ۪ماز پرنہِ چھِو نا، حی علی الصلاۃ، حی علی الفلاح بوزنہٕ پتہٕ مسجد یِوان، یِتھے پٲٹھۍ گٔژھِو تُہۍ ییٚلہِ زکوٰتُک ندا آسہِ، ؤری گوٚو، اورے ٲسۍزیو لاران لاران یِوان۔ یہِ مال چھُ، یُس سانہِ خٲطرٕ بربٲدی ہُنٛد سبب بنہِ، یُس سانہِ خٲطرٕ تبٲہی ہُنٛد سبب بنہِ، عیال خٲطرٕ بربٲدی ہُنٛد سبب بنہِ، یا سانہِ مالُک بربٲدی ہُنٛد سبب بنہِ، یہِ مالہٕ ہن رٔٹِتو، اَمہِ سۭتۍ گژھِ باقٕے سون مال پاک، باقٕے سون مال صاف، باقٕے سون مال حلال۔ اور یہِ مال رٔٹِو۔ لہذا یِم زن سلف صالحین ٲسۍ، تِم ٲسۍ اَمہِ انداز یِم چیٖز کران، چاہے روزٕ، چاہے تلاوت۔ مےٚ ووٚن اوترٕ جمعہس پٮ۪ٹھ، کُس امام کۭژ تلاوت اوس رمضان المبارکس اندر کران؟ 60 60 گردان، 30 30 گردان، 10 10 گردان، 20 20 گردان۔ مگر ییٚلہِ أسۍ پرٛژھو پننِس پانس، سُنت مبارک چھُنہ یہِ تہِ، نبی صلی اللہ علیہ وسلمس نِش اوس جبریل ہر رٲژ یِوان، اکھ اکھ پارٕ اوس بوزان جبریل امین علیہ الصلوۃ والسلام، اور پرن وٲلۍ ٲسۍ آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ؤری انتقال تِمو کوٚر، تَمہِ ؤری کٔرِکھ زٕ جن، زٕ گردان قرآن مجیدس اندر۔ میانہِ جوانا، أسۍ کتٮ۪س چھِ وٕنکٮ۪س؟ اَسہِ کُس یی پرناونہِ؟ اَسہِ کُس یی ہُشار کرنہِ؟ أسۍ چھَنہٕ یہِ کِتاب تگان وٕنہِ تلاوت کرٕنۍ کینٛہہ، اَسہِ چھُنہٕ قرآن مجید پٮ۪ٹھ سواد قرآن تہِ وۄتھان کینٛہہ، پتہٕ چھَنہٕ تفسیٖرٕچ کتھٕے، پتہٕ چھَنہٕ مطلبٕچ کتھٕے، پتہٕ چھَنہٕ ترجمٕچ کتھٕے، پتہٕ چھَنہٕ حفظِ حدیثٕچ کتھٕے۔ یِژٕے ہن اگر فی الحال ہیٚچھاو میانیو جوانو، یِم وُنہِ تہِ چھِ شۄنٛگِتھ، یِمن نہٕ قرآن مجید پرُن چھُ تگان کینٛہہ، کٲنٛسہِ اُستادس نِش گٔژھِو، کٲنٛسہِ حافظس نِش گٔژھِو، قرآن مجید ہیٚچھِو۔ امہِ ورٲے چھَنہٕ واللہ شوٗب کینٛہہ، کیٛازِ یہِ کِتاب چھِ قومن تھوٚد تُلان۔ کینٛہہ قوم کٔرۍ اللہ تعالیٰ ہن امے ذٔریعہٕ تباہ تہٕ برباد۔ یہِ کِتاب چھِ خیرکم من تعلم القرآن وعلمہ۔ یہِ کِتاب چھِ پگاہ اَسہِ تُہٕنٛدِس مٲلِس، سٲنِس مٲلِس، تُہٕنٛزِ ماجہِ، سانہِ ماجہِ کلس پٮ۪ٹھ تاج یی تھاونہٕ قیامتُک دۄہ، یُس تاج وٕچھِتھ پیغمبر کرام رشک کرن۔ کاش اَسہِ تہِ تھایہِ ہا پروردگار یِتھے پٲٹھۍ سانٮ۪ن کلن پٮ۪ٹھ، سانٮ۪ن کلن پٮ۪ٹھ یِتھے پٲٹھۍ دستار تاج، اور یہِ آسہِ أکِس مٲلِس ماجہِ انعام، ییٚمۍ مٲلۍ ماجہِ پنُن بچہِ قرآن مجید آسہِ حفظ کرنومُت، قرآن مجید پرنومُت، قرآن مجیدٕچ تعلیٖم دِژمٕژ۔ اس لیے کہ رمضان المبارک چھُ غنیمت زانُن، اور یُس زن سلف صالحینن ہُنٛد طریٖق، یِمن سلفن ہٕنٛدۍ واقعات آسو پران، اتی آسو پننِس ایٖمانس اضافہٕ کرناوان، یِمن جوانن آسو یِم واقعات ونان، یِمن آسو فکرِ تاران سلفو کیٛاہ چھُ کوٚرمُت یہِ دیٖن برونٛٹھ پکناونس اندر، تِمو کِتھ پٲٹھۍ چھِ دیٖنس اندر محنت، دیٖنس اندر مشقت، دیٖنس اندر واریاہ زیادٕ کوٗشش کٔرمٕژ، تیٚلے چھُ اَسہِ تام یہِ دیٖن ووتمُت، تیٚلے چھِ آز أسۍ رمضان المبارکس اندر تِم کینٛہہ حدیث بیان کران، یا تیٚلے چھِ أسۍ آز قیام اللیل کران، لۄکٕٹۍ لۄکٕٹۍ جوان، ییٚلہِ اَسہِ فضیلت چھِ بوٗزمٕژ، کیٛاہ چھِ فرمومُت رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ چھُ صحابہ صٲبو، کیٛاہ چھُ تابعینو، تہٕ کیٛاہ چھُ باقٕے بزرگان دیٖنو اتھ متعلق فرمومُت، اور تیٚلے چھِ أسۍ ییٖژاہ زیادٕ محنت کران۔ لہذا کوٗشش چھِ کرٕنۍ، یہِ چھِ أسۍ بار بار یِم کتھٕ ونان، بیدار چھُ گژھُن۔ یہِ زندگی چھِ مختصر، یہِ زندگی چھِ فٲنی، یہِ زندگی چھِنہٕ زیادٕ ٹایمس روزن واجِنۍ کینٛہہ، یہِ جوٲنی چھَنہٕ روزن واجِنۍ کینٛہہ، یہِ چھِ اختتام سپدن واجِنۍ۔ مگر ییٚلہِ أسۍ گُزرو، کینٛہہ ہٮ۪تھ گژھو گژھٕنۍ۔ ابو ہریرہ سُنٛد واقعہ ٲسِو وٕنۍ پران، ییٚمِس 5474 حدیث مبارک ٲسۍ روایت کران، مگر ییٚمہِ ساتہٕ گُزریو، اَمہِ ساتہٕ اوس ودان، اور ودنُک وجہ فرموہکھ، دوٚپُن کہِ سفر چھُ زیوٗٹھ تہٕ کرٛیوٗٹھ، مگر زادِ راہ چھُ کم، مال چھُ کم، سامان چھُ کم، یُس نہٕ مےٚ مکمل بکار ہیٚکہِ لٔگِتھ کینٛہہ، یُس زن کمٕے پہم چھُ۔ لہذا اگر أسۍ ترٛاوو پننٮ۪ن پننٮ۪ن پانن پٮ۪ٹھ نظر، اَسہِ کیٛاہ چھُ؟ اَسہِ کُس زادِ راہ چھُ؟ اَسہِ کُس تہجد چھُ؟ اَسہِ کۄس تلاوت چھِ؟ اَسہِ کٕم دُعا چھِ؟ کۭژاہ محنت چھِ أسۍ کران؟ پتہٕ ترٛاوو یِمن سلفن پٮ۪ٹھ نظر، اور یِمن کۭژاہ محنت ٲس، اَمہِ پتہٕ تہِ ٲسۍ تارکن برابر آسہٕ عملہٕ، تیٚلہِ تہِ ٲس نٹھ لگان، ییٚمہِ ساتہٕ جہنم چہِ آیتہٕ آسہٕ یِوان، ودان ٲسۍ آسان، رۄبا، اگر أکِس اونٛگجہِ برابر ژٕ جنتس منٛز جگہ دِکھ، سۄ چھِ سانہِ خٲطرٕ کامیٲبی تہٕ کامرٲنی۔ یہِ فرمایاو فاروق اعظم رضی اللہ تعالیٰ عنہ، فرمووُن کہِ اگر مےٚ جنتس منٛز اکھ اونٛگج برابر میلہِ، مےٚ گژھِ اعلان کہِ ژےٚ میلی جنتس منٛز أکِس اونٛگجہِ برابر، بہٕ گژھٕ تیوٗت خۄش۔ یا اگر دُنیا آسہِ وما فیہا، پتہٕ دَپن یہِ دِ اتھ بدلہٕ، بہٕ دِمہٕ ہا سُہ سورُے۔ یُس فاروق اعظم، لو کان نبی بعدی لکان عمر، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، سُہ آسہِ ہا عمر فاروق رضی اللہ تعالیٰ عنہ۔ امہِ باوجود ٲسۍ ییٖژاہ عبادت کران۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اکھ عمل تارکن برابر، مگر تیٚلہِ تہِ اوس دپان، پنہٕ پٔتٕر اوس تُلان یا کُنہِ ساتہٕ اوس گاسہٕ کُل تُلان، اے پانہٕ، اگر ژٕ یہِ آسہِ ہاکھ بنیومُت، یہِ پنہٕ پٔتٕر آسہِ ہاکھ رۄبن بنومُت، کھیوٚمُت آسہِ ہا کٲنٛسہِ جانورن، حساب کتاب آسہِ ہے نہٕ دیُن۔ یہِ اوس تقویٰ، یہِ ٲس پرہیزگٲری، یہِ اوس خوفِ خدا۔ لہذا أسۍ گٔژھۍ یِہوٚے کردار اپناوُن، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ تِم چھِ سانہِ خٲطرٕ نموٗنہٕ اور أسۍ لبو تیٚلہِ ہدایت، أسۍ گژھو تیٚلہِ کامیاب، ییٚلہِ پرٛٮ۪تھ معاملس اندر أسۍ یِم صحابہ کرام پنُن نموٗنہٕ بناوہوکھ، تِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکو۔ اللہ تعالیٰ ہس منٛگو، رب العالمین منٛگان چھِ، یِم اسہِ روزٕ از تام تھایہِ، اے عرشِ والہِ آبہٕ، یِم روزٕ تھٲیزِ قبوٗل۔ رب العالمین، افطٲری ہُنٛد قریب وقت چھُ، دعا قبوٗل گژھنٕچ گھڑی چھِ، عرشِ والہِ آبہٕ، یِم اسہِ حاجات تِم کر روا۔ رۄبا، یِم اسہِ پریشٲنی چھِ تِم پریشٲنی کر دوٗر۔ رۄبا، یِم اسہِ غم چھِ تِم غم کر تہٕ دوٗر۔ رب العالمین، یِم ہیرٕ بۄن بٮ۪مار تِمن بٮ۪مارن کر شفا۔ رب العالمین، سارنٕے بٮ۪مارن کر شفا۔ رۄبا، أنٛدرِمٮ۪ن مرضن کر أنٛدری شفا۔ رۄبا، نیٚبرِمٮ۪ن مرضن کر نیٚبری شفا۔ رب العالمین، کُنِرۍ بٮ۪مارن نِش بچاو۔ رب العالمین، لا علاج بٮ۪مارن نِش بچاو۔ رب العالمین، یِمن روزن ہُنٛد کٔرۍزِ اسہِ نعم البدل عطا۔ اے عرشِ والہِ آگہٕ، اسہِ تھٲیزِ نہٕ ژٕ تِمن لوٗکن اندر یِمن صرف فاقے ہوت آسن، اسہِ تھٲیزِ ژٕ تِمن لوٗکن اندر یِمن قیامتُک دۄہ دپکھ، أَيْنَ الصَّائِمُونَ، کتہِ چھِ روزدر؟ اور کرکھ آلو، منادی دی ناد، ؤلِو گٔژھِو باب الریان کِنۍ دٲخل۔ عرشِ والہِ آگہٕ، اسہِ کٔرۍزِ باب الریان کِنۍ دٲخل۔ رب العالمین، اسہِ تھٲیزِ حوضِ کوثرٕچ تریش نصیٖبس۔ رب العالمین، منٛگان چھِ، اسہِ تھٲیزِ حوضِ کوثرٕچ تریش نصیٖبس۔ پروردگار، منٛگان چھِ، اسہِ تھٲیزِ شفاعت کبریٰ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز نصیٖبس۔ اے عرشِ والہِ آگہٕ، أسۍ چھِ زارٕ پار کران، یِم گرن اندر وٕنکیٚس بٮ۪مار تِمن شفا۔ رب العالمین، سانٮ۪ن گۄنہن کر مغفرت، کبیر صغیر گۄنہن کر مغفرت۔ یِم زٲنِتھ مٲنِتھ اسہِ گۄناہ کٔرمٕتۍ، پروردگارا، ژٕ چھُکھ عفو کرن وول، درگُزر کرن وول، معاف کرن وول۔ عرشِ والہِ آگہٕ، اسہِ کٔرۍزِ سٲری گۄناہ معاف۔ رب العالمین، یِم زکوٰۃ اصل پٲٹھۍ دِوان چھِ، اورے فون کران چھِ، پروردگارا، تِہنٛدِس مالس کٔرۍزِ حفاظت، تِہنٛدِس مالس کٔرۍزِ برکت۔ رۄبا، یِمن نہٕ وُنہِ تصورے چھُ، عرشِ والہِ آگہٕ، تِہنٛدِس ذہنس اندر ترٛاو تہٕ نماز تہٕ زکوٰۃ، اتھ چھنہٕ فرق کینٛہہ۔ یِتھ پٲٹھۍ نماز چھِ، تِتھ پٲٹھۍ چھِ زکوٰۃ تہِ۔ لہذا مسلمانو، یہِ زٲنِو تُہۍ اصل پٲٹھۍ، یہِ چھُ فرض، یہِ چھُ واجب۔ ییٚمِس نصابس مال آسہِ ووتمُت، سُہ دِیِو، مہ تھٲیِو یہِ پتھ کُن۔ تمہِ انداز ییٚلہِ بہٕ صُبحٲے اوسُس ہۄتھ مسجد منٛز تہِ درسس اندر ونان کہِ کینٛہہ ٹایم واتہِ، تُہُنٛد ناوٕے آسہِ نہٕ۔ اگر أسۍ وٕچھو، مےٚ چھُ مٲلۍ سُنٛد ناو یاد، بٕڈبب سُنٛد ناو یاد، بیٚیہِ تٔمۍ سٕنٛدِس مٲلۍ سُنٛد ناو، امہِ ہیوٚر چھُنہٕ ناوٕے یاد۔ اکھ وقت واتہِ، سون ناو آسہِ یِتھَے پٲٹھۍ سانٮ۪ن گوٚبرن یاد، اور پتہٕ یِم تِہِنٛدۍ آسن، تمہِ پتہٕ آسو نہٕ أسۍ تِمن یاد، مگر وراثت آسہِ سٲنی برونٛٹھ برونٛٹھ پکان، تِم آسن أتھۍ آرام کران، مگر سون ذِکرٕے روزِ نہٕ دُنیاہس منٛز۔ اگر ذِکر روزِ، سُہ چھُ کہِ اذا مات الانسان انقطع عمله الا من ثلاث، تہٕ أسۍ تھاوو انشاءاللہ تِم کامہِ موٗجوٗد، ییٚمہِ سۭتۍ أسۍ برابر تا دیر قیامتس تام اَسہِ صدقہ جاریہ روزِ۔ اللہ تعالیٰ پوشنٲیِن اَسہِ علماء کرامن ہُنٛد سایہِ۔ محترم ویری صٲب چھِ اَسہِ موٗجوٗد، رب العالمین تھٲیِن یِمن تہِ صحتِ کامل، یِہٕنٛز خدمت تہِ کٔرِن قبوٗل، اور یِم ذمہ دار چھِ، اللہ تعالیٰ کٔرِن یِمن تہِ پنٕنۍ حفاظت، اَسہِ تہِ کٔرِن پنٕنۍ حفاظت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.